نارے سواگت چھُ تُہُنٛد یَتھ چینلن منٛز۔ نارے آز کری بہٕ کتھ واریاہن قصن پٮ۪ٹھ۔ نارے پٔتمِس ویڈیوس منٛز پیٚیہِ لیکھ تہِ واریاہ، مگر ویڈیو آوٕے پسنٛد تہِ واریاہن۔ نارے یِمو لیکھ کوٚڑُے، تِہنٛدِ خٲطرٕ چھُ مےٚ لاینہِ ژور لیوٚکھمُت، تُہۍ بوزی، ژٕ وٕچھی مزٕ یِوی کِنہٕ نہ۔ مےٚ چھُ گۄڈٕ تُہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ شُکُر گُزار کران۔ تۄہہِ کوٚروٕ چینل سبسکرایب، بیٚیہِ کوٚروٕ ویڈیو لایک۔ نارے یتھ ویڈیوس تہِ کری لایک، بیٚیہِ کری فُل سپورٹ۔ ؤلِو بوزو کیٛاہ چھُ لیوٚکھمُت مےٚ غریٖب پاٹھی۔ ؤلِو بوزو۔ مےٚ چھُنہٕ آواز کِہیٖنۍ، مگر توتہِ کری بہٕ ٹراے، نتہٕ چھُ میون آواز موزٕ منٛز نیران۔ برداشت کری، اتھ کیٛاہ کری بہٕ۔ سکیننہِ انٹرویوٗوَن پٲنم لٮ۪کہٕ تَے، کینٛژھن آیہِ درٛۄکہٕ تَے، کینٛژھن آو وَسنُے، کینٛژھن لوٚگ ٹیوٚٹھ تَے، کینٛژھن لوٚگ مُدرُے، اَڑٮ۪ن دٔز کھٔر تَے، اَڑیو بوٗز مَزٕ سان۔ تو یہ اوس مےٚ تِمنٕے خٲطرٕ لیوٚکھمُت، یِمو لیکھ اوسُے کوٚڑمُت، یہِ بیٚیہِ یِمن اَسُن اوسُے آمُت۔ ہتو وَن ژھٕنٕے سارسٕے بلاے، ہتو سکیٖن آپُن چھُ آز نوٚو ویڈیو مارکیٹس آمُت۔ او ہو ہو ہو، ہتو دِل چھُے گژھان باغ باغ۔ ہتو گۄڈٕ بوزٕے أمۍ سٕنٛز مِصر اکھ، أمۍ سٕنٛدۍ بٲتھٕچ، ہتو پتہٕ کری بہٕ اتھ پٮ۪ٹھ، اتھ تفصیٖل سان کری بہٕ اتھ پٮ۪ٹھ کتھ۔ وَن وَن کیٛاہ چھِ وَنُن، بہٕ وَندٕے جِگر پَنُن۔ او ہو ہو، ہتو کیٛاہ بٲتھ ووٚن ییٚمۍ۔ ہتو سیوٚد چھُ زن بُنیُل یٹھ گژھان۔ ہتو کیٛاہ بٲتھ ووٚنُے۔ ہتو أمۍ چھُ زن سیوٚد کوٚرمُت آٹو ٹیوٗن سۭتۍ سرٛان۔ ہتو مے وَنی ژےٚ کتھ اکھ۔ ہتو مے گوٚو زنانس نِش یِہوٚے بٲتھ ونہٕ ونُن۔ ہتو یُتھُے مےٚ تٔمِس ووٚنُے، وَنہٕ وَنہٕ کیٛاہ چھُے وَنُن؟ ہتو تٔمۍ ووٚنُے، مے چھُے سۄن اَنُن۔ ہتو مے ژوٚلُے چپٕنۍ تہِ نیٖرِتھ، بوٗٹھ تہِ نیٖرِتھ، پَلو تہِ نیٖرِتھ۔ ہتو مے گوٚو کنگال اَمہِ بٲتھٕ سۭتۍ۔ ہتو نارے وۄنۍ ترٛاوٕ یہِ أتھی۔ وۄنۍ کَرٕ یہِ بدل چیٖزَس پٮ۪ٹھ کَتھ۔ ہتو وۄنۍ چھُ یہِ چِکہٕ چاو گوٚمُت بین۔ ہتو یَنہٕ پٮ۪ٹھ چِکہٕ چاو گوٚو یہِ بین، ہتو تَنہٕ پٮ۪ٹھ چھُ لڑکی آسان یی وَنان۔ آپ ہم سے ہماری زندگی مانگ لیتے، ہم آپ کو خوشی خوشی دے دیتے، پر آپ نے تو ہم سے ہمارا غرور چھین لیا۔ ہتو اتھ منٛز چھِ واریاہ خۄش کہِ یہِ چِکہٕ چاو ژھُنُکھ بنٛد کٔرِتھ۔ اتھ پٮ۪ٹھ اوس یہِ واریاہن مرگی ہُنٛد دورٕ یِوان۔ ہتو اڑٮ۪ن لڑکِیَن تہٕ لڑکن ژوٚل نہٕ وۄنۍ تہِ مرگی ہُنٛد دورٕ۔ شامس چھُ پٮ۪وان تِمن لژھلہِ سۭتۍ کلہٕ دگُن، ادٕ چھُ تِمن نیٚنٛدٕر یِوان۔ ہتو سے آسٕے فِکرِ وۄنۍ توٚرمُت مےٚ کَمہِ مرگی ہُنٛد اوسُے کَتھ کَران۔ ہتو مےٚ چھُ لیوٚکھمُت الیکشنس پٮ۪ٹھ تہِ کینٛہہ لاینہٕ ژور۔ ہتو سے بوزٕے، ہتو اَتھ پٮ۪ٹھ کَرٕے غور تھوڑا۔ ہتو سے چھُ پتہ آز چھُ الیکشنُک واو ووٚتھمُت سٲرسٕے۔ اَتھ پٮ۪ٹھ لیوٚکھُے مےٚ لاینہٕ زٕ، ژے بوزٕے تان یِمے، ژٕ وٕچھ یہِ مَزٕ ہیوی کِنہٕ نہٕ۔ وۄنۍ چھُے الیکشن، سُلہٕ کاکس ٹینشن، سُلہٕ کاک نژان، عقل چھس دزان، کٔمِس تام چندٕ برُن، سُلہٕ کاک ننگہٕ کرُن، وٕنکٮ۪ن ژھانڈی ووٹ، پگاہ کڑی اوٹ، سُلہٕ کاک ژھانڈان تار، سُلہٕ کاکس دٔجِکھ تال، سُلہٕ کاکس ہٲوِکھ خواب، وۄنۍ دِمہوے ژےٚ جاب۔ ٲخرس پٮ۪ٹھ کوٚرہوس ٹھٹھٕ، سُلہٕ کاکس گوٚو بٹھٕ، سُلہٕ کاکس ہٲوٕکھ فلم، دوٚپہوس 6 ؤری بعد دِمہوے ژےٚ تمٲکۍ چِلِم۔ نارے یِم ٲسی کینٛہہ دانہٕ یِمن پٮ۪ٹھ آز کتھ کری۔ نارے اگر ژےٚ جوک چھُے بوزُن تیٚلہِ کر یہِ چینل سبسکرایب۔ نارے گۄڈٕ پرٛژھی بہٕ کٹہٕ بچس، ژےٚ آوُے ویڈیو پسنٛد کِنہٕ نہٕ؟ کٹہٕ بچہ، ژےٚ آوُے ویڈیو پسنٛد؟ آز چھِ، آز چھِ، آز چھِ۔ ہتو کٹہٕ بچس تہِ چھِ ویڈیو آمُت پسنٛد واریاہ۔ ہتو اگر ژےٚ میٲنۍ جوک آسی بوزٕنۍ، ہتو تیٚلہِ کر یہِ چینل سبسکرایب، بیٚیہِ کر یہِ ویڈیو لایک۔ ہتو بیٚیہِ روزی ٹچس منٛز، یتھ ویڈیوس کر یہِ فُل سپورٹ۔